یا سلب کٔرِو نہٕ ییٚتی ظٲہِر وِلایت، رِسالت أنِو نہٕ بجا۔ فَإِن لَمْ تَفْعَلْ، آیہِ محکمو، فَمَا بَلَغْتَ رِسَالَتَهُ، سَبُق خطاب۔ اوس سانہِ رب قدیرا۔ محبوب اوس سانہِ رب قدیرا، اوس سانہِ فرمایے تٔتھۍ کوٚرکھ مےٚ برا۔ محبوب اوس سانہِ تٔتھۍ کوٚرکھ مےٚ برا۔ محبوب اوس سانہِ رب قدیرا، اوس سانہِ تٔتھۍ کوٚرکھ مےٚ برا۔ خلقو چھکھ وٕچھ حاج صاحب، امیر المومنین سُنٛد ناو کرِ آلو پننِس آنگس۔ محبوب اوس سانہِ رب قدیرا، اوس سانہِ تٔتھۍ کوٚرکھ مےٚ برا۔ احمد موضوع۔ بس، عزادار۔ یِہوٚے اوس حضرت زہراہس مُصیبتن ہُنٛد کٔر۔ تٔتھۍ پٮ۪ٹھ ہم گوشۂ معراج، کھوٚت سُہ ہٮ۪تھ فرشِ آرایش۔ گٔے ییٚمہِ عالم سٲری انبیاء۔ دوٚپنکھ خلقو، گٔے ییٚمہِ عالم سٲری انبیاء، گٔے ییٚمہِ عالم سٲری۔ یہِ دُنیا چھُ فٲنی سرایے، یہِ دُنیا چھُ۔ عزادارو، عزادارو، بہٕ وَنو سوز پدرس، شاید ووٚنُن یہِ جملہٕ حضرت زہرا سٕنٛدِ باپتھ، کیازِ کانٛہہ 18 ؤرِش کوٗر چھَنہٕ درٛۄکان۔ اما ییٚمہِ دُنیاہن درٛۄکرٲو جناب زہرا، یہِ دُنیا چھُ۔ اگر نہٕ تقریر گژھِ تہِ امام حسین ناو خاص، کیازِ یہِ دُنیا اگر خٲلی سراے چھُ، تہٕ ییٚتہِ کورِ مٲلۍ کۭتیٛاہ ییٚتہِ؟ ییٚتہِ کۭتیٛاہ کورِ مٲلۍ؟ حضرت زہرا سٕنٛدِ ناو تُلان تَمہِ سودا۔ ییٚمہِ دُنیا ہر زیر أمِس ساے میانہِ بابا۔ یہِ دُنیا چھُ۔ أمِس چھُنا خاتوٗنِ جنت، أمِس اوس نا بابہٕ یہِ سَگ روزان۔ ہے عزادارو، یہِ ہے زہرا تھاو سورُے روزان أمِس سَگ۔ أمِس چھُ پٮ۪وان پرٛارُن یہِ دُنیا چھُ۔ یا بابس کُس کُس کورِ مول دُنیاہس؟ خدایا، خدا شفیع چھےٚ یِہوٚے بیمار زہرا۔ ییٚتہِ اگر کانٛہہ بیمار تِمن بخش شفا۔ اگر نہٕ تکلیف گژھٮ۪کھ، حضرت زہرا سٕنٛدِس اَتھ پالوے مُبارکس کرن نیر۔ جناب زہرا سٕنٛدِ چھۄکہٕ لدِ پاک۔ یہِ دُنیا چھُ۔ زانان اوس نا رسول خدا، زانان اوس میانہِ کورِ کیٛاہ یی مےٚ پتہٕ پیش۔ اے عزادار، ییٚتہِ چھِنا 18 ؤہرۍ دَوان، ییٚتہِ چھِنا 18 ؤہرۍ دَوان۔ تۄہہِ ما گژھِ تکلیٖف؟ مدیٖنٕکۍ لُکھ ٲسۍ وَنان، ییٚلہِ 18 ؤرِش کوٗر ٲس نیران زہرا، دَپان ٲسۍ، کۄس تام سۄے بادرایہِ، یہِ ٲس بابٕنۍ مرگن گُزرٲومٕژ۔ یہِ دُنیا چھُ۔ خدا کٔرِنو مےٚ سانہِ مزارِ بقیع زیارت نصیٖب۔ تَمے دۄہ ییٚلہِ ما اوس دود لگان۔ عزادارو، تَمے دۄہ ما اوس سُہ ظُلُم۔ أسۍ کَرہوس عرض، یا زہرا، سُہ ظُلُم چھَکھ آز تہِ لڑوان۔ یا زہرا، آز تہِ چھُنہٕ ژےٚ سلام کرنہٕ دِوان۔ اے جوانو، خدا کٔرِنو مےٚ سان مزارِ بقیع زیارت نصیٖب۔ اَکہِ لَٹہِ وَنو جناب زہرا سٕنٛدِ ناوٕ، خداے میون ہیوٗ کس گوٚو میانہِ باغ۔ یہِ دُنیا چھُ۔ اجر من اللہ۔ خدا کٔرِنو اَمہِ رَسَس واتنُک اجر۔ از چھُ شبِ شہادت فاطمہ۔ یقیناً آسہِ از شبس منٛز جناب زہرا ونان، یا علی، عزادارو، تۄہہِ ما گژھِ تکلیٖف؟ عزادارو، ییٚتہِ کۭتیٛاہ کورِ مٲلۍ؟ نہ، اکھ 18 وُہُر جوان روزِ ہا یہِ سادٕ۔ تِمن کورِ مالٮ۪ن پیٚیہِ یاد، کِتھ پٲٹھۍ ٹُکرو مردن جناب فاطمہ زہرا یہِ دُنیا چھُ۔ جناب زہرا سٕنٛدِ مۄکلن۔ دُنیا چھُ فٲنی سراے۔ اللہ اکبر۔ تٔتھۍ وصیت بدل کوٚرہس۔ گیاو کمٕے زمانے، کرن کفرانِ نعمت مسلمان۔ ٲسۍ یتھ برس ملک دربار، کِتھ وَنہٕ سُے سوزُکھ نارے۔ آیا کر تو، تیٚلہِ چھو تُہۍ جناب زہرا سٕنٛز۔ یہِ نا مۄکھُل کٔرِو، حضرت زہرا سٕنٛدِس ناوس پٮ۪ٹھ کٔرۍزیو نعرِ۔ جناب زہرا سۭتۍ کٔرۍزیو نیرُن۔ یُس یُس کورِ مول چھُ، خۄدا کرِ سانٮ۪ن کورٮ۪ن مدد آباد۔ ٲسۍ یتھ برس ملک دربار، ٲسۍ یتھ برس۔ کٔرِتھ ہٮ۪وان اوس یَس ناو حضرت۔ یِمن جوانن چھُ حق مےٚ سۭتۍ وَنُن یہِ ناچارے۔ رد کٔرِتھ رد کٔرِتھ کوٚرُکھ ناچارے۔ تُہۍ بِہِو پتھر موسٕے۔ زہرا کٔر بیوسس وَنُن قبوٗل۔ ییٚلہِ رد کٔرِتھ کوٚرُکھ امیر المومنین، زہرا چھِ کران فرمٲیش، فضا، مولا کتہِ؟ سُہ آو نیُک عرض۔ نیُک اکھ امام حسین، بس، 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 مۄکلو۔ ییٚلہِ جناب زہرا سلام علیہا آیہِ، اکھ اَتھٕ تھوٚوُن پہلوَس پٮ۪ٹھ۔ بیٚیہِ کیٛاہ تُلُن؟ امام حسن تہٕ امام حسین۔ ووٚنمُکھ، کیٛاہ بوٗزِو؟ درٛایَس پتہٕ۔ امام حسین آو، مگر أکِس أکِس کورِ مٲلِس آلو، أکِس أکِس جوانَس کَران آلو۔ اے امام حسن تہٕ امام حسین تُل جناب زینبن، جناب زینب تہِ آسہِ تُلمٕژ سۭتۍ۔ اے بہٕ کَرٕ أکِس أکِس جوانَس آلو۔ ودان والو۔ درٛایَس پتہٕ۔ وٕچھ کُس کُس وَنہِ سیٖنہٕ وٲلِتھ۔ خیر النساء، ہے حسنین خیر۔ بس، بس، اگر نہٕ تُہۍ تماشہٕ وٕچھِو، بہٕ وَنہٕ ہا۔ درٛایَس پتہٕ پتہٕ، ہیٚتھ حسنین خیر النساء۔ زیوان ژھیٚنِم زرٕ پوش آبہٕ، رچان شاہس رِدا، اما کٔرٕکھ جُدا تٲجدار۔ اکھ کوٚرہس غصب فدک، بیٚیہِ مٔنٛگہس گواہ۔ کٔرہس ستمن پٮ۪ٹھ ستم۔ تھٲوٕکھ تٔتھۍ جایہِ اِستاد، ییٚتہِ بِہان اوسُس بہٕ۔ اللہ اکبر۔ ییٚلہِ آیہِ جناب فاطمہ زہرا سلام اللہ علیہا، ژورن روٚٹ رد اللہ امام حسن تہٕ امام حسین ہیٚتھ۔ دوٚپُکھ، یہِ چھُ باب سُنٛد ہیٚرناو۔ یا زہرا گواہ چھی کانٛہہ؟ اللہ اکبر۔ اکھ کوٚرہس غصب فدک، بیٚیہِ مٔنٛگہس گواہ۔ اللہ اکبر۔ دوٚپُکھ، گواہ چھُ امام حسن تہٕ امام حسین۔ یا زہرا، یِہٕنٛز گوٲہی چھےٚ نہٕ منظوٗر۔ یِم چھِ ژےٚ اولاد۔ دوٚپنکھ، تیٚلہِ چھُکھ ابوالحسن امیر المومنین۔ بس یا زہرا، یہِ تہِ چلی نہٕ۔ یُس سون امام حسین آو، اے، مےٚ چھُ یقیٖن پرٛٮ۪تھ جوانا روزِ اِستاد۔ مےٚ چھُ یقیٖن پرٛٮ۪تھ کورِ مول روزِ اِستاد۔ دَپان جناب زہرا کوٚر پیش یہِ کاکُد۔ کیٛاہ کوٚر جناب زہراہس؟ کھل کوٚر سُہ کاکد روٚٹ حس تہٕ ژوٚل حس۔ سُہ کاکد روٚٹ۔ تاکس روح۔ صلی اللہ علیہ وسلم۔ آ کلہٕ سُہ تاکس روح۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوم یا ضعیف، كنا معكم فاز فوزا عظيما۔ اے محمد آل محمد آل محمد۔ رحم الله من عاد الفاتحة. بسم الله الرحمن کیٛاہ وَنان؟ مجلِس منٛز، أمِس ؤنۍ زِ تورٕ یُن کَرُن فون۔